اللهم صل على محمد وآل محمد۔ معجز نموٗنہٕ۔ یُتھ سلمانس دشتِ آرجن دیُت امان۔ اللهم صل على محمد وآل محمد۔ تتہِ آس لٲگِتھ نقاب۔ اللهم صل على محمد وآل محمد۔ تتہِ آس لٲگِتھ نقاب۔ اللهم صل على محمد وآل محمد۔ شاہ اولیاء۔ شیر دہن منٛز مۄکلاوٮ۪س شاہ اولیاء۔ اللهم صل على محمد وآل محمد۔ گُلدستہ نِشان۔ دِیا سلمان گُلدستہ۔ جان بخشٲیی چھم چٲنۍ جان بخشٲیی۔ اللهم صل على محمد وآل محمد۔ آسہِ ما اتفاق بنہِ وُنہِ اوس نہٕ گُلشنِ اسرار۔ وۄنۍ اوس نہٕ گُلشنِ اسرار۔ صلوات۔ اللهم صل على محمد وآل محمد۔ سلمانس گُزریو۔ اللهم صل على محمد وآل محمد۔ وۄنۍ اوس نہٕ گُلشنِ اسرار۔ سلمانس گُزریو۔ اللهم صل على محمد وآل محمد۔ ادٕ پھٔلِتھ نبوت، گُلِ اوسیا، ادٕ پھٔلِتھ نبوت باغس گوٚو۔ صلوات۔ اللهم صل على محمد وآل محمد۔ ادٕ پھٔلِتھ نبوت باغس صلوات۔ اللهم صل على محمد وآل محمد۔ نکھِ پھِروانے اوسُس سلمان نکھِ۔ اللهم صل على محمد وآل محمد۔ وۄنۍ اوس مولا علیہ السلام ظٲہِراً بدُنیا آمُت یِنَے۔ یعنی کہ حضرت سلمانس اوس تٔمۍ حلِ مُشکِل کوٚرمُت برونٛٹھٕے۔ مگر ییٚمہِ ساتَن وۄنۍ حضرت سلمان أمۍ سٕے ظہوٗر یِنہٕ وٲلِس نوٗرٲنی شخصس دوشن پٮ۪ٹھ چھُ آسان پھِروان، اَمہِ ساتہٕ چھُ آسان صغیٖر، کُس؟ مولائے امیر المومنین۔ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ دۄہ اَکہِ کَرِ سلمان خرقس چاک۔ صلوات۔ اللهم صل على محمد وآل محمد۔ ذیشانے برونٛٹھ کنہِ ہٮ۪تھ ناوٕ گوٚو۔ کھٮ۪وان بٲزیاب۔ معصوم کھۄرمہٕ کھٮ۪وان لایانے حسد تس۔ اللهم صل على محمد وآل محمد۔ معصوم کھۄرمہٕ کھٮ۪وان۔ اللهم صل على محمد وآل محمد۔ دپیاس سلمان خشما کٔرِتھ خشما۔ صلوات آ پٔرِو۔ اللهم صل على محمد وآل محمد۔ ونان چھُ کیٛاہ؟ دپیس کٔرِتھ خشما آگ میانہِ کارا۔ صلوات۔ اللهم صل على محمد وآل محمد۔ منظور۔ مے آز تام نکھِ رُچھمکھ کوٚرمَے کھۄنہِ منٛز۔ اللهم صل على محمد وآل محمد۔ مے آز تام نکھِ رُچھمکھ اللهم صل على محمد وآل یِوان، یِوان بیٚیہِ، یِوان بیٚیہِ۔ مے آز تام نکھِ رُچھمکھ کوٚرمَے کھۄنہِ اللهم صل على محمد وآل محمد۔ آز مے سفید ریش کٔرۍ زیاہ بدلو۔ تتھ بدلو۔ اللهم صل على سلمان دپٮ۪س معصوم لا۔ صلوات۔ اللهم صل على محمد وآل محمد۔ اسان دپٮ۪س معصوم لا حول ولا، اسان دپٮ۪س معصوم لا اللهم صل على محمد وآل یادگارٕے۔ رچھُن میون اللهم صل على محمد وآل محمد۔ ژےٚ کر با روٚچھتھس وندیو کلا، ژےٚ کر با روٚچھتھس وندیو اللهم صل على محمد۔ ژےٚ کر با روٚچھتھس وندیو کلا، ژےٚ کر با روٚچھتھس وندیو اللهم صل على محمد وآل محمد۔ شاہ سُنٛد یادگارٕے۔ دَپٮ۪س جواب ژےٚ کر با روٚچھتھس وندٕ۔ دَپٮ۪س جواب حضرت سُنٛد دَپٮ۪س جواب حضرت سُنٛد۔ اللهم صل على محمد وآل محمد۔ کیٛاہ چھُس ترجمہ ونان مولا علیہ السلام؟ دشتِ ارجن سپنوے تیُتھ حالا، دشتِ ارجن سپنوے۔ اللهم صل على محمد وآل محمد۔ دشتِ ارجن سپنویے۔ تتہِ آسہٕ اللهم صل على محمد وآل محمد. تتہِ آسہٕ اللهم صل على محمد وآل محمد. دشتِ ارجن سپنویہِ تیوت۔ اللهم صل على محمد وآل۔ دپان دشتِ ارجن سپنویہِ۔ اللهم صل على محمد وآل محمد. پیوٚو آسمان موسمس، زانٛہہ نہٕ ووٚنمس ولا، مےٚ اوسمس نہٕ کوٚرمُت آشکارے۔ بس، یِم ٲسۍ مدٕکۍ کینٛہہ مصرٕ۔ یعنی کہِ یُس امیر المومنین مشکل کشا حضرت سلمانس 300 ؤری برونٛٹھ آو بکار، یُتُے یوت نہٕ کینٛہہ، پرٛٮ۪تھ نبیَس آو بکار۔ یُس اکھا ییٚمہِ وِزِ ژھانڈان چھُس، تس چھُ بکار یِوان۔ مگر أمۍ سۭتۍ کیٛاہ سپُد، أمۍ سۭتۍ کیٛاہ پیش آو پانس میدانِ کربلا۔ پھوٚر تٔسۍ شاہس بادِ طوفان۔ پھوٚر تٔسۍ شاہس بادِ اوس نہٕ۔ خدا۔ حسین۔